السلام علیکم ناظرین کرام، تُہنٛدِس سکریٖنَس پٮ۪ٹھ لایِو مناظر وٕنکیٚنَس أسۍ ہاوان حظ نِشاط روڈ پٮ۪ٹھٕ، ییٚتٮ۪تھ آز صُبحٲے اکھ حٲدثہٕ رونما چھُ سپدیومُت حظ اولہِ صُبح۔ یُس یہِ تُہنٛدِس سکریٖنَس پٮ۪ٹھ ٹِپر چھُ یِوان حظ، یہِ چھُ وٕنکیٚنَس حظ تُہۍ وٕچھان حظ، یہِ چھُ ڈَلَس منٛز حظ، یَتھ ریسکیو کرنٕچ کوٗشِش چھِ یِوان حظ کرنہٕ۔ یہِ چھُ بالکل حظ حٲدثہٕ سپدیومُت حظ ییٚتٮ۪تھ۔ برادر، تُہۍ کھٔسِو پتھ کُن۔ یہِ چھُ ٹِپر وول۔ ناظرین کرام، تُہنٛدِس سکریٖنَس پٮ۪ٹھ أسۍ لایِو مناظر ہاوان وٕنکیٚنَس حظ نِشاط روڈ پٮ۪ٹھ، یَتھ پٮ۪ٹھ تُہۍ صاف طور پر ہیٚکِو وٕچھِتھ کہِ آز رٲتھ کیُتھ چھُ یہِ حٲدثہٕ حظ رونما سپدیومُت ییٚتہِ حظ، یَتھ منٛز حظ، یَتھ کیٛاہ وَنان؟ آ، مکاے پوینٹَس نِش حظ۔ مکاے پوینٹَس نِش چھُ بالکل حظ یہِ حٲدثہٕ سپدیومُت حظ، یَتھ منٛز اَکھ ٹِپر حظ آوُٹ آف کنٹرول چھُ گوٚمُت حظ ڈرایورٕ سٕنٛدِ اَتھٕ منٛز حظ، ییٚمہِ کہِ وجہ سۭتۍ سُہ ڈِوایڈر پٮ۪ٹھ چھُ درٛامُت حظ، ڈَلَس منٛز چھِ وٕنکیٚنَس حظ یہِ گٲڑۍ۔ البتہ لوکل لُکَن ہٕنٛدِ وَننہٕ مُطٲبِق چھُ یِوان وَننہٕ حظ، یُس سُہ ڈرایور چھُ، سُہ چھُ موقعسٕے پٮ۪ٹھ حظ فوت سپدیومُت اور ٹِپر یُس وٕنکیٚنَس تُہنٛدِس سکریٖنَس پٮ۪ٹھ چھُ، ریسکیو ٹیٖم تہِ چھِ وٕنکیٚنَس آن سپاٹ، پُلیٖس تہِ چھِ وٕنکیٚنَس آن سپاٹ۔ کوٗشِش چھِ یِوان کرنہٕ کہِ یَتھ ٹِپرَس کَرَن یِم حظ ریسکیو۔ ژٕ چھُکھ وٕنہِ ڈرایور أتھۍ منٛز تہِ؟ نہ، نہ، سُہ چھُ کوٚڑمُت۔ سُہ کوٚڑُکھ؟ اچھا، سُہ چھُکھ صُبحٲے کوٚڑمُت۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ یہِ کٔژِ بجہِ قریٖباً حٲدثہٕ سپدیومُت؟ 1 بجے، 3 بجے۔ 3 بجے۔ 3 بجے راتھ۔ اچھا، بیٛاکھ واکھ نفر چھُنہٕ اوسمُت کانٛہہ اَتھ منٛز، ہاں؟ البتہ یُس ڈرایور چھُ اوسمُت، سُہ چھُ کوٚڑمُت۔ یہِ چھا ٲسمٕژ لوڈِڈ کِنہٕ یہِ چھِ ٲسمٕژ یہِ خٲلی چھا ٲسمٕژ؟ تُہنٛدِس سکریٖنَس پٮ۪ٹھ لایِو مناظر یِوان حظ وٕنکیٚنَس حظ مکاے پوینٹ حظ یُس یِوان چھُ ڈَلَس نِش حظ، تٔتی چھُ یہِ حٲدثہٕ پیش سپدیومُت۔ قریٖباً راتھ سٕنٛزِ 3 بجے راتھ چھُ یہِ آمُت حظ یہِ حٲدثہٕ پیش، یَتھ منٛز لوکل لُکَن ہٕنٛدِ وَننہٕ مُطٲبِق چھُ یِوان وَننہٕ حظ کہِ یُس اَتھ منٛز ڈرایور چھُ اوسمُت، سُہ چھُ موقعسٕے پٮ۪ٹھ حظ فوت سپدیومُت۔ تہٕ البتہ وٕنکیٚنَس چھِ اَتھ ریسکیو آپریشن حظ چلان۔ یہِ چھُ بالکل حظ یُس اَتھ ڈنٛگ چھُ دِتھ حظ ڈَلَس سۭتۍ، سُہ ڈنٛگہٕ پٮ۪ٹھ چھِ یہِ گٲڑۍ حظ، ڈنٛگہٕ وٕڑٲیتھٕے چھِ یہِ گٲڑۍ حظ اَپور تٔرمٕژ تہٕ ڈَلَس منٛز چھِ وٕنکیٚنَس حظ یہِ گٲڑۍ۔ ریسکیو ٹیٖم تہِ چھُ آن سپاٹ تہٕ کوٗشِش چھِ بالکل حظ جٲری۔ اَتھ منٛز چھِ کَران کوٗشِش اَتھ ہُک لاگنٕچ تہٕ کرین تہِ چھُکھ حظ اوٚنمُت۔ کرین چھُ ییٚکیٛاہ حظ یَپٲرۍ، کرین تہِ چھُکھ اوٚنمُت حظ اَتھ گاڑِ کھالنہٕ خٲطرٕ حظ۔ یہِ چھُ کرین حظ تُہنٛدِس سکریٖنَس پٮ۪ٹھ وٕنکیٚنَس حظ یِوان۔ یِم تُہنٛدِس سکریٖنَس پٮ۪ٹھ لایِو مناظر أسۍ وٕنکیٚنَس حظ ہاوان چھِ، یہِ چھِ أسۍ حظ بالکل تُہۍ وٕنکیٚنَس حظ وٕچھان، مکاے پوینٹ حظ یُس چھُ، یہِ چھُ ڈَلَس نِش حظ۔ تٔتی چھُ یہِ حٲدثہٕ حظ قریٖباً رٲژ سٕنٛزِ 3 بجے حظ قریٖب حظ حٲدثہٕ پیش۔